مگر قوم چھن مانن وول کی قوم چھ دپن نا یت گو تقوا تمس یس جند گوڑ آس کھن موت آس یت چھ بدل مزاج جوان آس فکر یل تری دین مصطفی جوان آس فکر یل تری دین مصطفی گژھن اد ابو جہل حیران پریشان گژھن اد ابو جہل حیران پریشان واشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله ارسله بالحق بشيرا ونذيرا بين يدي الساعة من يطع الله ورسوله فقد رشد ومن يعص الله فإنه لا يزر إلا نفسه ولا يزر الله شيئا إن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها كل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد قال الله تعالى في القرآن المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم طاسيم تلك آيات الكتاب المبين نتلو عليك من نبأ موسى وفرعون بالحق لقوم يؤمنون إن فرعون علا في الأرض وجعل أهلها شيعا وجعل أهلها شيعا يستضعف طائفة منهم يزكيه أبناءهم ويستحيي نساءهم إنه كان من المفسدين وعن عبد الله بن مسعود رضي الله عنه قال قال رسول الله صلى الله عليه وسلم لا يدخل الجنة من كان في قلبه مثقال ذرة من كبر فقال رجل إن رجل يحب أن يكون ثوبه حسنا ونعله حسنا قال إن الله تعالى جميل يحب الجمال الكبر بطر الحق وغمط الناس أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي
Rabbi zidni ilma, Rabbana zidna ilman wa fahma. Allahumma salli ala Muhammadin wa ala ali Muhammad kama sallaita ala Ibrahim wa ala ali Ibrahim innaka Hamidum Majid. Allahumma barik ala Muhammadin wa ala ali Muhammad kama barakta ala Ibrahim wa ala ali Ibrahim innaka Hamidum Majid. Allahumma ihfazna bil islami qa'ima wa ihfazna bil islami qa'ida wa ihfazna bil islami raqida wala tushmit bina aduwwan wala hasida wala tushmit bina aduwwan wala hasida. Allahumma inna na'udhu bika min azabil qabr wa na'udhu bika min fitnatil masihid dajjal wa na'udhu bika min fitnatil mahya wal mamat. Allahumma inna na'udhu bika min al masami wal magram rabbi rahamhuma kama rabbayani saghira rabbi rahamhuma kama rabbayani saghira. Allahumma aghthina bihalalika an haramik waghnina bifazlika amman siwak waghnina bifazlika amman siwak. Allahumma inna nas'aluka al-huda wa tuka wal afafa wal ghina. Amin ya rabbal alamin. Yogati jalwuko noor parta takar madinas phal rahmat posh wat noor ko roksar madinas phal rahmat posh wat noor ko roksar madinas masum koryan lakhti jigran zinda ash dafnawan. Yo noor parta aau khalku ko anhar madina zulmast sitmas badal jutmut rahmatuk baran chounar kufruk wat sharuk shahjar madina chounar kufruk wat sharuk shahjar madina yim chashmu uchhan noor wat hund sagar di mubarak ha arsh wala harsh kandit tar madina phal rahmat posh wat noor ko roksar madina alhamdulillah beshak sari tareef hamd sana rabb kainat sak
بیش بها درود و سلام، درود و رحمت، درود و برکات کائنات کس رهبر کامل رهبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم ہنج ذات اقدس پہ. بزرگو دوستو، نوجوانو، لخت جگرو، کرہ نماز کھانٹو، یم چھ سورہ القصص یم آیات بینات یم یت جمہوری کس موقع پہ تلاوت سپد. سورہ القصص چھ مکی دورک سور، یعنی یم آیات بینات یم سات نازل سپدے برذات اقدس محمد رسول اللہ صلی اللہ علیہ وسلم ہند ذات اقدس پہ. ام سات اس عمر مبارک کی ایام مکی دورک، یوتان زن یم سورہ شریفک تعلق چھو، حضرت عبداللہ ابن عباس رضی اللہ عنہما تو جابر بن زید رضی اللہ تعالی عنہ سند قول کہ یم ہسا ترے سور قرآن مجید اندر چھ، سورہ شعرا، سورہ نمل تو سورہ القصص، یم ہسا گئی تقریباً پوتس پاتھ نازل برذات اقدس محمد رسول اللہ صلی اللہ علیہ وسلم. یل اس وچن چھ یمن ترین سورن ہند مطالعہ یل کرن اس اتمن تی چھ اس اخ ربط اخ لبن، اتمن تی چھ اس اخ انداز بیان لبن، یت منز اخ سوانیا عمری حضرت موسیٰ علیہ السلام سوند نظر چھ گژھن. تو یمی سورہ شریفک موضوع بحث تہ چھ یوہے تم اعتراضات رفع کرن، دور کرن، یم اعتراضات اس مکہ کافر کرن تات رسالت مبارکس، یس رسالت مبارک پیش کر تمن بروہ کن حضرت رسول کریم صلی اللہ علیہ وسلم، یعنی تم اس ات چیزس انکار کرن صحابہ کبار رضوان اللہ تعالی علیہم اجمعین نیبر کن اتھی رٹن تو پت انکار کرن. تہ کیا ونان اس بروہ کن چھو پیغمبر رب العالمین ثورمت برگزید پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، یم اس ات چیزس انکار کرن کیازی یل تمو وچھ اس بروہ کن گزر کم و بیش ژتجی وری، تم اس پت ات چیزس انکار کرن، نعوذ باللہ نعوذ باللہ یہ کت بنیو پیغمبر روتس راتھ اس بروہ کن یل زن تم بدل اندازس وچن یہ انسانیت پریزناون آسان واریا کارے درد والا معاملہ، یہ عام لکن فکر تارن کی مگر
یم انسانن واقعی طور یہ بنجر زمین آسی دلش پریٹمت امی سو پت فکر تارن واقعی طور صحیح کیا چھو تو غلط کیا چھو پوز کیا چھو تو اپوز کیا چھو جائز کیا چھو تو ناجائز کیا چھو عام لوکو کور گڈنیت ات انکاری یلی تمن بروکن نبوتک اعلان کور حضرت رسول کریم صلی اللہ علیہ وسلم تمی کور رب العالمینن حضرت موسیٰ علیہ السلام سوند سسوانی عمری بیان یل تمو چھوڑ پانے مسلم مکیو کافرو یل تم اعتراضات اس کارن انکار اس کارن ہے تو چھو ونن رب العالمینن سوز برگزید پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم اگر تۄہہِ بوٗزمُت آسہِ ہے اگر تۄہہِ معلوٗم آسہِ ہے حضرت موسیٰ علیہ السلام کیُتھ بہادُر پیغمبر اوس بنومُت رۄبہِ کایناتن تُہۍ کیٛاہ ونان بہادُر پیغمبر چھُ حضرت رسول کریم صلی اللہ علیہ وسلم ییٚلہِ کٲنٛسہِ انسانس انکار کرُن چھُ آسان کُنہِ کتھِ سُہ چھُ ہزارو الزامات أنٛدۍ پٔکۍ اتھ برونٛہہ کَنہِ اَنٕنۍ مکٕکۍ کٲفِر تہِ ٲسۍ یِمے اعتراضات برونٛہہ کُن اَنان تیٚلے چھُ یتھ کایناتس منٛز حضرت موسیٰ علیہ السلام یُتھ برگُزیٖد پیغمبر سُہ اوس وتہِ پکان وتہِ پکوُن ترٛووُن أکِس چپات تہٕ سُہ گُزریو تٔتھٕے تٔمِس اوس رب العالمینن یتہِ بیزاد دیُتمُت سُہ اوس چندس منٛز اتھٕ ترٛاوان پتہٕ اوس لوٗکن ہاوان یہِ ہسا اوس تٔمۍ سُنٛد دشتہِ نازنیٖن چمکان سُہ اوس اسے مبارک ترٛاوان نوٗر اوس پتھر ترٛاوان اتھ لورِ اوس ازدہا بنان أچھدر بنان سرُپ بنان تٔمِس آیہِ رب العالمینن تِم تختی دِژٕ صحوٗفی ابراہیم صحوٗفی موسیٰ یتھ أسۍ ونان چھِ پتھ کُنتھ یِم اللہ تعالیٰ ہن آسمٲنی کِتاب نٲزِل آسہٕ کَرِمَژٕ تِمے ہوو تِم قطبہٕ صحوٗفی موسیٰ لوٗکن تُہۍ وۄنۍ ونان چھُو اسہِ کُن چھُ رب العالمینن سوٗزمُت سانہِ خٲطرٕ ژور رب العالمینن برگُزیٖد پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم اسہِ وٕچھنہٕ یِم نِشٲنی کینٛہہ یِم معجزات پٔتمٮ۪ن پیغمبر علیہ السلامن ٲسۍ مگر نادانن چھنہٕ پتہ کینٛہہ کم عقلن چھنہٕ پتہ کینٛہہ یتھ صاف دِل وول آسہِ یتھ حفاظت کرن وول آسہِ حضرت اللہ جل شانہ جل ذکرہ اتنس کوتاہ تہِ أسۍ انکار کرو اگر اتنس کوتاہ تہِ أسۍ انکار کرو ٹال مٹول کرو بلاخر چھُ حق ییٚلہِ برونٛہہ کُن چھُ واتان ییٚلہِ انسان واقعی طور اتھ حقس پتہٕ پتہٕ پکن وول چھُ آسان أمِس چھُ حفاظت کرن وول آسان حضرت اللہ جل شانہ جل ذکرہ اپُز چھُنہٕ روزان زیادٕ کالس کینٛہہ اتھ ییٚتٮ۪ن کوتاہ تہِ میک اپ کرنہٕ اتھ ییٚتٮ۪ن کوتاہ تہِ بناوٹھ کرنہٕ بلاخر چھُ یہِ اپُز ختم گژھان تمے ٲسۍ أسۍ ہیٚچھنٲمٕتۍ
dua karun rabbul alamin as allahumma arina al haqa haqan warzuqna ittiba'ahu parwardigar me watnaun brokun poz paichi shaklima padi me pajis pat pat pakunuk taufi wa arina al batila batila warzuqna ijtinab kainat ki roba ți-i carum tis rahbari rahnumoi, ți-i carum tis dastagiri, apus găs mebrokun yun abzi shakliman, padjitam abzi nish ijtinab karnuk taufiq. Amir Kabir Mir Sayyid Ali Hamadani rahmatullahi ala, auradi fatihiyas yus nusku trim dicau tatandar ti ye darij ye dua magar koshrav tel ki mon ne ke askor tel ti aksar si milav parvardigar majit me brokun watnaun poz panch shakli ma padjitam at pajis pet pakunuk taufi apus gos mebro kun watun abzi shakli mas ya chu jamaat ki chei jutput ab jamaat gas kalai karan won ki chuk chui mebro kun gos apus abzi shakli mas watun padjitam apus traunuk taufi Băiatul sunt de harbu și varia e cosmas. Îmi ce asam băiat au cat milavat care. Da ce valit cu furas. Insan caurnă khotr. Insan as kushis karan. Îmi sa sa gos. Ochi ranga sumans yun haun. Taki îmi sa gas mășit cu Allah wa cu Allah Rasulullah. Sallallahu alaihi wasallam. Magar agar ak insan zirak aisi, chalak aisi, hushyar aisi, yelim sawanak aisi lojmut, yas aish dhiz rabul alaminan bazariye Qurani Majid bazariye Muhammadur Rasulullah sallallahu alaihi wasallam. Amish panay fikri taran agar mi yak insan chu kuni andas kun paknavan یہ چھا میں واقعی طور قرآن تو حدیث رہبری رہنمائی کرن کہ میں امنی چھم دور کر مکہ کافر تے اس واریا اعتراضات کر تم آئی من وننی ہے تو ای کت ونن ایسا سا چھو رب العالمین سوزمت برگزید پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم حضرت موسیٰ علیہ السلام سنز لائف ہسٹری پڑھو تو وچھو کیوں بہادر پیغمبر اوس مگر کائنات کے ربن یل یم آیات بینات نازل کر اتے آو یہنجل یمن اعتراضاتن جواب دین لولا اوجیا مثلما اوجیا موسیٰ تُہ چھو اگر تُہ ونان چھو پانے حضرت موسیٰ علیہ السلام سنز لائف ہسٹری سوانی عمری تم سنز ہسٹری اگر تُہ چھکاون چھو تُہ چھو مونمت حضرت موسیٰ علیہ السلام تین تُہ کر مونوس یہ قومن تمس تم معجزات چھوڑ یجبائزات چھوڑ اسے مبارک چھوڑ یل تمس تہ تمس برگزید پیغمبر علیہ السلام یل تم تہ قومس دعوت دت تتہ اونس نہ تمو ایمان توتان کی دپیس یوتان نہ ث اتھ رب دسائی ہن خدا از گچھی کی واجہ نشانی آس یم چھ آسن بہان ہیل بہان آس یل کوش انکار چھ کارون آسن سو چھ واریہ قسمچ اعتراضات چھارن سچواری آئی قسم انکار کرن
ییل تیمن بروکن پت سو برگزید پیغمبر علیہ السلام ووت تیم واجے نشانی ہے لولا اوتی مسلما اوتی موسی تم پت مونس نو کومن کیت ییل تو تائن چھاری ہس نشانی ییل معجزہ چھاری ہس نا ایسن وے تیلی ایمان ییل تیا نش کان نشانی ایس ییل رب کریمن جتس دپنے سای موسی علیہ السلام یہ کیا چھ اتس ما عرض کرن یا شم نور اتس ما ہتا جی چھم لاگن یمن یپر چھس یہ جاب راشن یمن چھس بہ اپر پن بودا تراون اتے چھم یہ لاگن بے چھم یہ لور لاگن دکھراون اے موسی علیہ السلام تراو پتھر ییل پتھر ترون ییل اخ سارو بنو گبراہٹ گئی گوڈ محسوس حضرت موسی علیہ السلام دپن یہ نور سات بنو اجدر ات بنو سب اے موسی علیہ السلام لا تخف مخوت کارتا پٹ پروائی نکی یہ بنے بیئی واپس نور نیر یم گئی بیئی تراو پانن دست ناز نین چاندس من ییل ترون اتے ییل دپنس کارڈ نیبر ییل یہ چمکیو دپنس نیر یہی نشانی ہاو چ پنس قومس مگر بچس یہ احکم الحاکمین میچے پتا مے چھ عبدالرحمن تہ پود کورمت مے چھ رام کرشن تہ پود کورمت مے چھ ہری سنگھ تہ پود کورمت مے چھ باقی انگریز تہ پود کرمت مے چھ یہندس میٹیریلس کن نظر یم ماننے نہ تیل تہ کی وہ ییل یمو نشانی چھوڑے معجزات ساری پرواہ نہ کی ییل قومس تم تہ آیا ہاؤن مگر تمہ باوجود کہ اکثر لوک روز تیل تہ انکار کر تہ وچھو نشانی آسائی مبارک آسائی برونہ کن بنو تہ برونہ کن اجدر سارو مگر قومن دوپ نعوذ باللہ نعوذ باللہ یہ بوڑ جودگر امس دوپ لوری سارو بناو یمے معجزات ژھارے عربکیو لوکو تہ حضرت رسول کریم صلی اللہ علیہ وسلم قوم چھ ہمیشہ رودمت اکثر لوک رودمت حقس مخل تمے ون قرآن مجیدن مے حال چھ پتہ عظمت والے ٹاٹھ نبی صلی اللہ علیہ وسلم یمن دت کاتا دلیل تی ولکن اکثرهم لا یعلم اکثر لوگ چھ روزن رب العالمین اس خلاف تمی اوس یل خلیفہ دوم حضرت عمر فاروق رضی اللہ تعالی عنہ یل اکس موقع پیٹ خانہ کعبہ اوس طواف کرن شخصا وچھن طواف کرن کرن دعا مانگن پروردگارا مے تھیزی کلیل لوکن سوت مے تھیزی تمن لوکن سوت یم کام تعدادس مز آس سوال گو پود حضرت عمر فاروق رضی اللہ تعالی عنہ یل طواف مکلوون کرت اتے دوپن یہ شخص ان تہن مے ناز دی میانی یارا مے بوز طواف کرن کرن چوسک یہ دعا مانگن اتے چھ یم یم دعا ثابت ث کیا اوسک یہ دعا مانگن عرض لوگ کرنی اے امیر المومنین عمر فاروق رضی اللہ تعالی نانچہ چھتنا قرآن مجید مطالعہ کورمت اللہ تعالی چھنا ونن اکثر لوگ چھ رب العالمین سندس وحدانیتس خلاف بعض چھس دپان رب کریم زار پار کرن مے تھزن تمن ست کی مے تھز کام تعداد لوکن ست یمن حق تر فکر حقس پیٹھ آسن پک موضوع زیٹھم نت ونہا واریاہن اتھ متعلق آس
رب العالمین بیان فرماون تواسیم نیر یم چھ حروف مقطعات یا استوی واریہ علمن نش بوزمت اتنے چھ فکر کارن کی یہ قرآن مجید چھ سوئی قرآن یس نازل کر رب العالمینن برذات اقدس محمد الرسول اللہ صلی اللہ علیہ وسلم اتھ ہیک تم سات کہ امہ نویت وضاحت گچھت کہ آج مے ہو کام علم یا بیاہ کا علم پانے لائگ نہ ات وضاحت کرنی کی اگر چھ کی لوک لیکھن چھ سیرت نگار لیکھن چھ الف لام میم الف ہسا گو اللہ لام گو جبریل میم گو محمد الرسول اللہ صلی اللہ علیہ وسلم مگر تم تھی پت بیس لاسٹس لکھن دپن یہ نا سا ہیکو اس پانے ات مان ات مفہوم ونت سیرت نگار لکھن الف ہسا گو یم سات کھڑا اس نماز من گسن محمد الرسول اللہ صلی اللہ علیہ وسلم لام گو یم سات تم رکو ہسا اس لمن میم ہسا گو یل سجد ریز سپدن محمد الرسول اللہ صلی اللہ علیہ وسلم مگر پانے ہیکن کان نہ ہیک بہ ونت نہ ہیکن تم ونت یا یہ ثابت آسی آز قرآن یہ ثابت آسی آز حضرت رسول کریم صلی اللہ علیہ وسلم تی چھ مانن تی چھ اپناون تی تتھ من چھ کامیابی تہ کام رہی أس ہیکو نہ پانے یمن چیزن کن قسم مانا تو مفہوم ونت کی اتھ قرآن مجید یم سات یہ ون تم سات چھ تی کر اتنس کی معاملات تم من سکت نجا یم اتنس خاموشی اختیار کر تمی لوگ نجا رب العالمین بیان فرماون تلک آیات الکتاب المجید عظمت والی ٹاٹھ نبی صلی اللہ علیہ وسلم ویل وہ مسلہ تول پانے مکیو کافرو یل یہ مسلہ تول حضرت موسیٰ علیہ السلام سن بول آج باز بوزن آوت ایمان یہندین سوالاتن ہون جواب تلک آیات الکتاب المبین یم آز قرآن مجید آیات بینات یم تہ کن نازل کر رب کائنات سوال چھ پود سپدن ثے تہ مے کائنات کن انسانن اگر سوری قرآن مجید چھ رب العالمینن نازل کورمت برذات اقدس محمد رسول اللہ صلی اللہ علیہ وسلم کلی کیاج ون رب کائنات یتس یمن آیات بینات اندر تلک آیات الکتاب المبین یم آز قرآن مجید آیات بینات علماء حق امی ہچنا امی گچھ عالمن برو کن زانو یہ ادب تاخ کر پت گھ ہوں علماء حق ہچن یہ سا رب العالمین چون تو میون دماغ یسن متوجہ کرن یمن آیات بیناتن کن یہ امچ امپارٹنس یہ امچ اہمیت یت کہ مول چھ گرس من نصیحت کرن پنن بچن مگر کانسہ بچس یل خصوصی طور آسس کن جائے سوزن یا پنن بچہ آسس کن جائے سوزن تمن چھ دپن گبریو مے کنتھ تھیو نظر دراصل چھ توتان تہ چھ سہ لیکچر آسن کرن سہ چھ توتان تہ تمن تربیت آسن دیوان مگر امہ سات چھک ونن خصوصی سان یا کن تھیزو خیال یس بہ تہ کت ونو یہ تھیزو پنس ذہنس من نقش کر نتلو علیک من نبأ موسیٰ و فرعون بالحق
لقومی یومینون عظمت والی ٹاٹھ نبی صلی اللہ علیہ وسلم ولاز باز بوزن آوت حضرت موسیٰ علیہ السلام سون سوانی عمری بیئی تن وقت کی ظالم بادشاہ فرعون سنز لائف ہسٹری لقومی یومینون مگر بوز حض عظمت والی ٹاٹھ نبی صلی اللہ علیہ وسلم اگر توی یمن مکین کافرن بوزن ایو یم آیات بینات اگر توی اہندر سوالاتن جواب تی دیو تمہ باوجود کے حض ونائی ریزلٹ بروٹی لقومی یومینون یوات نائی فائد تمس انسانس یم انسانن یہ دلش زمین آسی یہ بنجر زمین آسی اندر پریوٹ مت اتے آسی سوچن وائی میں گوسیت دلس مز بیون قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم یلی انسان پننی ساتھ علمس ہوریر کری یلی بوجی پننی ساتھ سوال جواب امیگس قبل از وقت آسی یہ بنجر زمین پریاتمت اتے گوچ ایم گرے آسن اراد کرمت میں گوچ یلی وضو کریت آسی مسجد پاکس مزہوئی زرگم تیم وقت اوس تیمن جواب آل چھت چات میں جواب یلی چھت با یہ اراد کریت آسو گرے یام پروردگار گوس مینیس ہدایتس ہوریر کرن میں گوس علم سویت منور کرن میں گوس پاتو توفیق دیون پت پت پاکنس وفادار وفاشوار طریقس مز تا فرمانسی فرمان ترویت گو حضرت رسول کریم صلی اللہ علیہ وسلم پیغمبر علیہ السلام پوز اش ساری پیغمبر علیہ السلام مانیں مگر اشو شریعت تت پت پت پکن یس شریعت پیش کر کائناتس حضرت رسول کریم صلی اللہ علیہ وسلم حضرت موسیٰ علیہ السلام تی سونی حضرت شعیب علیہ السلام تی سونی حضرت آدم علیہ السلام سون جدی امجد حضرت ابراہیم علیہ السلام سون ملت اکباب مگر جت میں سو شریعت پکنا ون تا شریعت اس پت پت پکن یس کائنات اس پیش کر حضرت رسول اکرم صلی اللہ علیہ وسلم پیغمبر علیہ السلام اس کی چھن تو تائن آسن پائی پتا کین اچھ کین غلط انسان بدل آئی پیش کرن لوکن ڈالن پت شاید کیا چھو سوری پائی پتا حضرت موسیٰ علیہ السلام سنز لائف ہسٹری رب کریمن فکر طور حضرت رسول کریم صلی اللہ علیہ وسلم ولاد باز بوزناوت حضرت موسیٰ علیہ السلام سند کس باز بوزناوت تمہیں سو سوئی مد مقابل تن وقت پنن ظالم بادشاہ پھراؤن یس یہ سوال یمو چھوڑ مکیو کافرو باز ہیچناوت امیک جواب رب العالمین بیان فرماون ان فرعون علا فی الارض یس یہ پھراؤن اوس یا زوس واقعی طور ظالم بادشاہ ام یا زوس دنیا ہس من سرکشی کرمت علا فی الارض ام اوس روی زمینس پیٹ پنن گردن تھود تجمت ام اوس گنڈ گردی کرمت یہ اوس دپن مے برابر چھن کہین
یم کیا وانان پھلوان پستان مے برابر چھن کوہن تی مے جو مے چھ ایک دیدار اتس کہ جے مے کھوج گشت کی کر یوس تکبر سچ پور بریت یوز دپن مے برابر چھن کان تمی وون چت مے شریعتن تمی وون چت مے قران مجیدن ہچنائی حضرت رسول کریم صلی اللہ علیہ وسلم دنیا ہاس مان زندگی گزارن والیو یم تکبرچ ذرا برابر نشانی کیا ہے یہ حدیث مبارک میں یہ دس توائی برانک کہنی پیش کور حضرت ابن مسعود رضی اللہ تعالی عنہ بیان کر فرمو حضرت رسول کریم صلی اللہ علیہ وسلم لا يدخل الجنة من كان في قلبه مثقال ذرة من كبر یمس انسانس تل گوگل پھلس سمبت آسو دماغس منز تکبر یمس انسانس ذرس برابر تی تکبر آس پنس دماغس منز فرمو حضرت رسول کریم صلی اللہ علیہ وسلم سو آس ون جنتس کی تن پنس پانس پت کا ناو سہ مولوی تن مقتدی تن تکبر گو کنس دپ مے چور لڑکہ مے برابر چھ کہین بہ چلنا یہ ہمسائے کنس گو تکبر دولت دپن مے برابر چھ کہین بہسا بہ دن دنیا من گیس تریش دام چی چن کنس گو اقتدار غرور کنس گو کرسی ہند غرور چت مے کر نصیحت حضرت رسول کریم صلی اللہ علیہ وسلم یمس ذرا برابر کبر آس سہ آس ون جنتس کی مگر تت بوزن ول تھی تت سامعین تھی آس تم ادب دار تمن وون قرآن مجیدن وفیقکم رسولو تہ برو کن خبردار تہ برو کن محمد رسول اللہ صلی اللہ علیہ وسلم لا تقدموا بین یدی اللہ ورسولہ سورۃ الحجرات گواہ یل امس برو پکو یل قرآن مجید برو نیو پانے ٹھوس کے تت گئی صحابن تھار پت اظہار یل بوزک لا طرف واسوات کم فوکا سوتم نبی خبردار یہ آمی آواز کھوت بلند آواز ثلو نیرت یل برو کن آس محمد رسول اللہ صلی اللہ علیہ وسلم تمی اس چت مے ہدایت آمی دن پن عالم آس برو کن مولوی صاحب آس برو کن اتے ایزو ادب تھون ملحوظ نظر مول آسو برو کن ادب تھزو ملحوظ نظر ماشتر استاد آسو برو کن اتنس تھزو ادب ملحوظ نظر یہ ات یہ کس گو ماشتر ات ام چھس بہ ورن ورین پرنومت یہ کس گو مے آز اند کھت زیادہ دولت نا تیل چھت نہ سمجھمت اسلام کی صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین یل بوج آیات بینا لا ترفعوا اصواتکم فوق صوت النبی خبردار ان پنن آواز انجی آواز کھوت بلند گچھو ان تحبت اعمالکم وانتم لا تشعرون تیلی ہے وہ عمل نار فکر تاروں اس کتھ کٹ ووت کس رتل سہلا چھو ادب مسجد من برو کن مولوی صاحب ات ادب ملحوظ نظر تھو گرس من مول موج برو کن گوبری ادب تھی ملحوظ نظر ان دپک مے مول مڑ مے موج مڑ یہ کیا ہے مے کر ات ادب یل یہ
حدیث مبارک بیان کور حضرت رسول کریم صلی اللہ علیہ وسلم ذرا برابر کبر تھون وال آئن جانتس کی صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین گئی تھار اظہار اتے لگ عرض کرنے شخصا لوگ عرض کرنے فقال رجل ان رجل يحب ان يكون ثوبه حسنا وناله حسنا لوگ یہ سون مول موج فدا عظمت والے ٹاٹھ نبی صلی اللہ علیہ وسلم اچھا بعض اوقات پنس مائنڈس من پنس دماغس من سوال پود گا یچان یم سات قمیض یزار زیب تن کن یم سات پلو پوشاک لاگن سمجھن مے گوس صاف شفاف پلو پوشاک آسن لگت مے گوس آسن بوٹ وزڈم لگت مے گوس لبرٹی بوٹ آسن لگت ہت آئی ات کبرس من مجرا عظمت والے ٹاٹھ نبی صلی اللہ علیہ وسلم فرماون نبز شناس پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم سوال پرسن والو میانو یارو قال ان اللہ تعالی جمیل یحب الجمال کائنات رب خوبصورت ترین سہ ساروی کھوت خوبصورت سہ یچان مین بند تسن خوبصورت مسلمان گھس نند گوڑ آسن مسلمان گھس نسن یہ نتن کی بلکہ ست بچن حضرت رسول کریم صلی اللہ علیہ وسلم یل مرد اتے گرس من مشک میسر اتر آس میسر اتے ازو ملن اتو مسجد من بڑ ادب سان خوشکیل صورتس اندار مگر قوم چھن مانن وول کی قوم چھ دپن نا یت گو تکوا تمس اس جند گوڑ آس کھن موت آس یہ بدل مزاج جوان فکری یل تری دین مصطفی جوان فکری یل تری دین مصطفی گژھن ادہ ابو جہال حیران پریشان گژھن ادہ ابو جہال حیران پریشان فرماون حضرت رسول کریم صلی اللہ علیہ وسلم ان اللہ تعالی جمیل یحب الجمال ہچنوئے حضرت رسول کریم صلی اللہ علیہ وسلم مسلمان گژھ خوشکیل آس مسلمان گژھ بہترین آسن یہ گژھ نہ جند گوڑ آسن کی بولا یار بہ بوزنوت بہ بوزنوت الکبرو بطر الحق و گمت الناس ول بہ ونے کبر کیا گو ول بہ ونے تکبر کرن کیا گو الکبرو بطر الحق و گمت الناس یل برو کن یی پذر یل برو کن یی حق پیش کرن یل برو کن یی پذر پیش کرن مگر ان پوز ٹھکرائک اگر نمونت قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم تیلی کورت سے گمانڈ تیلی کورت تکبر یوہی گو تکبر جنی شوینی یل سے بوزت ہے یت کچھ اس درود پرن محمد رسول اللہ صلی اللہ علیہ وسلم یت کچھ منم کلمات پرن
ثابت تہِ دیُت نہٕ یہِ ہٲیِتھ آز حدیث مُبارک ییٚلہِ بوٗزُت ہے یِتھ کٲٹھۍ چھم نٮ۪ماز پَرٕنۍ یِتھ کٲٹھۍ چھم روزٕ تھاونہِ یِتھ کٲٹھۍ چھُم زکات دیُن یِتھ کٲٹھۍ چھُم پَنُن پان لوٚب رَٹُن غلط کِردارو نِش مگر اگر نہٕ مونُت تَمہِ ساتہٕ قۄران تہٕ حدیث زٲنۍ زِ ژےٚ کوٚرُتھ تَمے ساتہٕ تکبُر ییٚلہِ حضرت موسیٰ علیہ السلامن أمِس برونٛہہ کُن صحیح دین برونٛہہ کُن پیش کوٚر مگر وقتٕکۍ ظٲلِم بادشاہ فِرعونن مون نہٕ کینٛہہ اِن فِرعون علا فی الارض أمۍ ٲس گردن تھوٚد تُجمٕژ یہِ اوس دَپان مےٚ کیاہ کَرِ حضرت موسیٰ علیہ السلام اے یہِ چھُ مےٚ روٚچمُت گرس منٛز یہِ وَنے مےٚ آز یِم بات تَمے گژھِ زیُٹھ گژھِ نہٕ زٕہٕنۍ تہِ کُنہِ قٕسمُک تکبُر کَرُن کیٚنٛہہ اگر کٲنٛسہِ پی ایچ ڈی تہِ آسہِ کوٚرمُت اگر کٲنٛسہِ ایم ایس سی کالِفاے کوٚرمُت آسہِ مگر پتہ آسٮ۪س نہٕ حدیث مُبارک اَتھ گژھِ نہٕ اِنسان گُمنڈی کَرُن کیٚنٛہہ بٔلکہِ ژٕ تہٕ بہٕ گژھو نرم مِزاج آسٕنۍ ہاں مےٚ ٲس نہٕ یہِ ہن پَتہ کیٚنٛہہ یہِ حدیث مُبارک ہیٚچھنووُس ییٚمۍ بَچن یہِ گژھِ نہٕ وَنُن اَتھ حظ أسۍ حظ چھِ شاہ کیٹاگٔری منٛز أسۍ حظ مٔلِک کیٹاگٔری منٛز أسۍ حظ ڈار کیٹاگٔری منٛز یہِ گَنَے طبقُک کیٛاہ وَنہِ مےٚ یہِ حدیث مُبارک یہِ گوٚو تکبُر کَرُن یِہوے گوٚو گُمنٛڈ کَرُن رُب العالمیٖن بیان فرماوان اِن فِرعون علا فی الارض أمۍ فِرعونن اوس سرکشی کٔرمٕژ أمۍ ٲس گُمنٛڈی کٔرمٕژ أمِس اوس تکبُر اَتھ کُرسی پٮ۪ٹھ یَتھ کُرسی پٮ۪ٹھ یہِ بِہِتھ اوس یہِ اوس دَپان مےٚ برابر چھُنہٕ کانٛہہ مگر اَمہِ خٲطرٕ ٲس أمۍ تھِنٛک ٹینٛک چلٲومٕژ بادشاہس چھِ آسنٕے واریاہٕے قٕسمہٕ حربہٕ وجالا اہلا ہاشیا یس تضیٖفو تۄہہِ فتم مِن ہُم یُس زبہِ ہوٗ ابنا ہُم وس تاہی نِسا ہُم اِن ہوٗ کیا نہ مِنل مُفصِدیٖن بوز حظ عظمت والہِ ٹاٹھ نبی صلی اللہ علیہ وسلم پَنُن کُرسی بچاونہٕ خٲطرٕ أمۍ ٲسۍ یِمن اَتھ پَنٕنٮ۪ن رِعایَن پَنٕنٮ۪ن لوٗکن ٲسۍ أمۍ گرٛوہ بٔنٛدی کٔرمٕژ أمۍ ٲسۍ تقسیٖم کوٚرمُت دوٚپُن یُس میٲنِس کَتھِ خٕلاف گژھِ یہِ گوٚو بیٛاکھ گرُپ کھڑا پَتہٕ چھِ یِم بدل آیہِ کرٛیکھ دِوان ہا یہِ حظ گوٚو بٲقی گرُپ ہے بٲقی گرُپ نہٕ حظ حق بوز حظ پَزر بوز حظ کیٛاہ چھُے پَزر یۄس تضیٖفو تۄہہِ فتم مِن ہُم أمۍ ٲس أمۍ دوٚپ وۄنۍ یُس مےٚ خٕلاف کانٛہہ قدم تُلہِ یہِ گوٚو اکھ گرُپ یہِ گوٚو ایکٹاگٔری یہِ گوٚو بٲقی گرُپ اَتھ کَرٕ بہٕ پانَے تھِنٛک ٹینٛک کھڑا بانَکھ پَنٕنۍ ؤزیٖر پَنٕنۍ مُشیٖر یُس زَبہِ ہوٗ ابنا ہُم وَیَس تاہی نِسا ہُم اَتے دیُتُن آرڈر ییٚمہِ ساتہٕ اَتے ووٚنُس پَنٕنیو یِمو کارندو بٔلکہِ کیٚنٛہہ سیٖرت نِگار لیکھان دَپان یِم أمِس سۭتۍ سۭتۍ ٲسۍ اَتے دوٚپُس تِمو منٛز ٲسۍ کیٚنٛہہ جودگر تِمو دوٚپُس اَسہِ چھِ پَنٕنۍ جودگٔری وَنان اَمے گرُپ منٛز گژھِ بَچہِ کھڑا یُس چٲنِس اَتھ تختَس تَلُک پٮ۪ٹھ کَرِ یہِ کُرسی روزی نہٕ ژےٚ دۄہَے یہِ گُمنٛڈ روزی نہٕ ژےٚ دۄہَے کیٚنٛہہ دوٚپنَکھ یہِ چھُ زال پَرواے نہٕ کیٚنٛہہ یہِ روزِ مےٚ سورُے یہِ کُرسی تَل یُس زَبہِ ہوٗ ابنا ہُم وَیَس تاہی نِسا ہُم دیُتُن آرڈر اَتے محلہٕ خانہٕ پٮ۪ٹھٕے یُس اَتھ ایکٹاگٔری منٛز أزکہِ پٮ۪ٹھ لٔڑکہٕ زیٚیہِ ماجہِ سُہ گژھِ نہٕ یُن دُنیاہَس منٛز زِنٛدٕ تھاونہٕ کیٚنٛہہ تہِ ہاں اگر کورِ بَچہِ اَتہِ زیٚیَن ماجہِ پَرواے نہٕ کیٚنٛہہ وَیَس تاہی نِسا ہُم یِم تھٲیوُکھ زِنٛدٕ ترٛٲیوُکھ یِم یَلہٕ بیٹی بَچاو ہا دِس اِز وَن اینٛڈ دَ سیم تھِنٛگ
نہٕ کینٛہہ یِم ترٛٲیوکھ یَلہٕ کورِ ترٛٲیوکھ یَلہٕ ہا لٔڑکہٕ گژھِ نہٕ اَتہِ اَمہِ گرُپہٕ منٛز کانٛہہ کھڑا گژھُن کینٛہہ اِنَّهُ كَانَ مِنَ الْمُفْسِدِينَ واقعی طور اوس فِرعون مُفسِدو منٛز واقعی طور اوس فِرعون ظٲلِمو منٛز وَنُرِیدُ أَن نَمُنَّ عَلَى الَّذِينَ اسْتُضْعِفُوا فِي الْأَرْضِ وَنَجْعَلَهُمْ أَئِمَّةً وَنَجْعَلَهُمُ الْوَارِثِينَ مگر بوز حظ عظمت والہِ ٹاٹھِ نبی صلی اللہ علیہ وسلم اگر دُنیاہَس منٛز کانٛہہ کمزور آو کَرُن اگر دُنیاہَس منٛز ہمساے بَنیو ہمسایَس ظٲلِم اَکھ جماعت بَنے بیٚیِس جمٲژ ظٲلِم وَنُ رِیدُ اَنَّمُ نالہٕ لَجیٖنَس تُز اِفوٗ فِلارت کایناتُک روب چھُ أمِس کمزورَس ترٛاوُن کینٛہہ تہِ مگر بشر تہِ کہِ کمزور آسہِ رٲبطہٕ جوڑَن با حضرتِ اللہ جل شانہُ جل ذکرہُ ییٚلہِ کمزور آسہِ اگر چھِ دُنیاہَن آسٮ۪کھ کمزور کوٚرمُت اگر چھِ دُنیاہَن آسٮ۪کھ لَچھِ ترٛوومُت مگر میٛانہِ بُزرگا میٛانہِ دوستا میٛانہِ نوجوانا میٛٲنۍ موجی کوٗری ہمشیرا ژےٚ تہٕ مےٚ چھُ بوٚڑ سہارا أسۍ گژھو بار بار منٛگٕنۍ در دربارِ حضرتِ اللہ جل شانہُ جل ذکرہُ رب العالمین بیان فرماو بوز آز عظمت والہِ ٹاٹھِ نبی صلی اللہ علیہ وسلم میون ییٚمہِ ساتہٕ زن أمۍ بادشاہن یِم ٲسۍ لَچھِ ترٛٲومٕتۍ مگر کایناتٕچ رۄبن ترٛٲے نہٕ یِم لَچھِ کینٛہہ تہِ میون اِرادٕ اوس وَنجعلہم ائمہ بہٕ بناوکھ یِمے دُنیاہَس منٛز پیشوا وَنجعلہم الوارثین بہٕ بناوکھ یِمے وٲرِث دار بہٕ بناوکھ یِمے بہٕ دِمہٕ ساتھ یِمنٕے یِمن کمزورن پٮ۪ٹھ ظٲلِم چھِ بیٖٹھمٕتۍ یِمن ظٲلِم پٮ۪ٹھ چھِ بیٖٹھمٕتۍ وَنُ مکِنا لوہُم فِلار دٔے وَنُ رِیا فِراونا وَہامانا وَجُنوٗ دَہُما مِنہُما کیٛانو یَحذَروٗن کھوژن والے دُنیاہَس منٛز باقین ظُلُم کَرن والے کایناتُک رۄب فرماوان اگر کمزورس تَگہِ رۄب العالمیٖنَس سۭتۍ رِشتہٕ جوڑُن وَنُ مکِنا لوہُم فِلارت روی زٔمیٖنَس پٮ۪ٹھ تھوے موٗل سٲنۍ چٲنۍ وَنُ رِیا فِرعون وَہامان فِرعونَس تہِ ہایہِ رۄبہِ کایِنات ہامانَس تہِ ہایہِ رۄبہِ کایِنات وَجُنوٗدَہُما یِم تِمن سۭتۍ لشکر آسن یِم تِمن سۭتۍ سادن وٲلۍ آسن تِمن تہِ ہایہِ رب العالمیٖن اَمیُک رِزلٹ مِنہُما کیٛانو یَحذَروٗن یَتھ مُتعلِق تِم ٹھِک ٹینٛک چلاوان چھِ اکھ بیٚیہِ ظُلُم کَرن والیو ییٚلہِ تۄہہِ اَتھ مُتعلِق چھُو خوف گژھان ہا بہٕ ہسا دِمہو برونٛہہ کُن رِزلٹ ہٲیِتھ بہٕ کِتھ کٲٹھۍ چھُس أمِس کمزورَس مدد کران مگر کمزور کر ییٚلہِ کمزور پنُن رِشتہٕ جوڑِ با حضرتِ اللہ جل شانہُ جل ذکرہُ یِمنٕے آیاتِ بیناتن مزیٖد کرو بیٚیِس خۄطبس اندر انشاء اللہ وضاحت وقت ووت وما علینا الا البلاغ